سارنی وچھن والن سان طرف مائی برک السلام علیکم پیرن میں شیر حق بو نمائی یت سوئی چھمائی تت سوئی چھمائی زیر بم تم شائی گوم گمائی یت سوئی چھمائی تت سوئی چھمائی پیر میون چھی مز خان یارس مت شمشو لار دیدارس پیر میون چھی مز خان یارس مت شمشو لار دیدارس تت مکلائی پزکے بہانے دستگیرن دارنم شانے ژور ژۄلہم یاون ژور لولو کیاز لوگ تھس اشکن تندور لولو مک مدینس برچ ؤتھیے نیر لتیے روح کران مک مدینس برچ ؤتھیے نیر لتیے روح کران دور چھی ہران نور پھتیے نیر لتیے روح کران دوستو یم اسہ کینٛہہ شعر تۄہہِ تانیتھ واتنٲے یم چھ مشہور صوفی بزرگ جناب حضرت شمس فقیر علیہ رحمہ سند یم وادی کشمیرک مایہ ناز صوفی شاعر ٲسۍ یم با کلندر تہِ ٲسۍ یم ونکس مدفوٗن چھ باغِ شمس آباد کلشی پورہ خان صوبنس مزن یمن ہند عرس مبارک یہ مناونہ باغ شمس کلشی پورہ خان صاحب بڈگامس مزن 27 ٹو 27 جون 2024 یس بدوار تو برسوار آسہ دوستو بدوار دہ آسن اتہ نعت و مناجات ختمات الموضوعاتن ہز بابرکت محفل یس رات بھر یہندس روزس پہ باغ شمس کلشی پورہ خان صاحبس مزن یہ باقاعدہ سان مناونہ تو ات ستی آسن پتہ برسوار دہ اتہ محفل سمہک گژھِ انعقاد یتھ مزن امید چھ کران اس وادی کشمیرک ساری مایو ناز گلوکار یم ونکس عاشقن پنہ مدر تو میچھ آواز ستن وز رزناوان چھ ومید چھ کران کہ بڑ یم تہ سنگر چھ یم ات کٲشرس فوک میوزکس یس فن موسیقی چھ صوفیانہ کلام یم گیوان چھ محفلن مزن تو امید چھ کران تم ساری آسن بڑ گلوکار ات محفل مزن نین حصہ تو سارنے یم تہ عاشق چھ تمن چھ سارنے دعوت یوان دن تم کرن ات عرس مبارکس مزن شرکت یہ سون مقصد اس ونکس یہ کہ اس تہ واتناو پنہ طرف یہ انفارمیشن باقی عوامس تانیتھ یم اس ونکس وچھان آسن تو تم کرن برائے مہربانی یہ ویڈیو شیئر کیاز کہ ات تہ پنن عاشق پیاران آسان یمن دہن کت کس تقریب آسہ امہ حوالہ تم چھ آسان انتظارس مزن اگر کنس تانیتھ یہ انفارمیشن وٲژمٕژ آسہِ نہٕ تو یہ ویڈیو کرن شیئر تو تمن تانیتھ تہ واتہ یہ خبر کہ 27 ٹو 27 جون بروز بدوار تو برسوار یہ کلشی پورہ خان صاحب بڈگامس مزن امس مایا ناز صوفی بزرگ شمس فقیر علیہ رحمہ سند عرس مبارک عقید تو احترام سان مناونہ دیو اجازت خدا حافظ